رسول اللہ، یی چھُم دوا بٮ۪مارس، تی چھُم، تی چھُم دوا بٮ۪مارس، یا رسول اللہ، تی چھُم مارس بہٕ مدنی مدد۔ دَپہَس بہٕ خواب میانے، بس آس لول چان۔ تُہۍ کٔمۍ سٕنٛدۍ لولہٕ آمٕتۍ؟ یِمو لۄکٹیو معصوٗمو کٔمۍ سٕنٛدِ لولہٕ آز پنُن آرام ترٛوومُت؟ جوانو کٔمۍ سٕنٛدِ لولہٕ آز آرام ترٛوومُت؟ تِم کھالن کرٛیٚہن ماز پٮ۪ٹھ آلو، یا رسول اللہ، یا رسول اللہ۔ دَپہَس۔ دَپہَس، یا رسول اللہ، دَپہَس، بہٕ خواب میانے، بس آس لول چان۔ دَپہَس بہٕ خواب میانے، بس آس لول چان۔ ریہہ چھِ مےٚ لولہٕ نارس، ریہہ چھِ مےٚ لولہٕ نارس، بارس درد مدنی۔ کینٛہہ چھُم نہٕ سۭتۍ ڈٲلۍ، دامن تہٕ دست خٲلی۔ کینٛہہ چھُم نہٕ سۭتۍ ڈٲلۍ، دامن تہٕ دست خٲلی۔ یا رسول اللہ، یا نبی اللہ، أسۍ حض چھِ آمٕتۍ خٲلی اَتھو ہٮ۪تھ چٲنِس دربارس منٛز۔ لیکن اَسہِ حض چھُ بوٗزمُت، یُس اکھ آز چٲنِس دربارس منٛز دامن دہرٲیِتھ آو، سُہ نہ حض چھُ چانہِ دربار منٛز خٲلۍ نیران کینٛہہ۔ وَلہٕ حض یا رسول اللہ، أسۍ تہِ حض چھِ پنٕنۍ دامن وہرٲوِتھ۔ کٔرِو نا حض سٲرسٕے جماعتس نظرِ عنایت، یتھ جماعتس نظرِ عنایت۔ ژھوٚر ما کرِ مےٚ واپس، ژھوٚر ما کرِ مےٚ واپس۔ مارس بہٕ مدنی۔ دِ میٖلاد کٮ۪ن مسافرن میٖلادُک قرار۔ پروردگارا، أسۍ چھِ یتھ شبِ میٖلادس پٮ۪ٹھ آمٕتۍ۔ پروردگارا، اتھ میٖلاد کِس دۄہس پٮ۪ٹھ چھانہٕ کانٛہہ تہِ پننہِ دربار نِش خٲلۍ کران۔ أسۍ تہِ چھِ گۄناہگار آمٕتۍ یتھ بُکہٕ عالیہس منٛز۔ پروردگارا، از کر اسہِ تہِ مالا مال، از کر اسہِ تہِ مالا مال۔ جماعت کر مبدل آباد، جماعت کر مبدل آباد۔ دوٗر و نزدیٖک پٮ۪ٹھ یور آے، یِہِنٛدۍ حاجت کر روا، یِہِنٛدۍ حاجت کر روا۔ بشفاعت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ واصحابہ وازواجہ وذریاتہ وآل بیتہ وعلماء اہل سنتہ وشریعتہ وطریقتہ ومعرفتہ اجمعین، وعن سیدنا وسندنا وحامینا ومأوانا وملجانا شیخ محی الدین شیخ سید عبد القادر جیلانی حسنی حسینی لہم بإحسان الی یوم الدین۔ غوث اعظم بمن بے سر و سامان مدد، قبلہ دین مدد، کعبہ ایمان مدد۔ معزز و مکرم سامعین عظام، اللہ تبارک و تعالیٰ سُنٛد بے حد حمد ثنا، ییٚمۍ بابرکت خدایَن أسۍ یتھ بابرکت شب میلادس اندر یتھ جمع کٔرۍ۔ ثانیاً ٲسِن درود و سلام ٹاٹھِس نبی۔ وٕچھ نا سٲری نبی سٕنٛدۍ مٔتۍ۔ یُس یُس چھُ سُہ پرِ بڑِ درود صلی اللہ۔ ییٚمِس نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدِس شب میلادس پٮ۪ٹھ یہِ سٲرٕے جماعت وٕنکیٚنس جمع چھِ، بلکہِ مقٲمسٕے یوت منٛز نہٕ کِہیٖنۍ، دُنیہکِس کوٗنس کوٗنس منٛز چھُ وٕنکیٚنس عاشقانِ رسول، ہاں، پننہِ چشمہٕ وۄژھ تھٲوِتھ از ہاونا پنُن روے مبارک محمد رسول اللہ۔ سٲری چھِنہٕ یِمن محفلن لاران کِہیٖنۍ، بلکہِ فرماوان نعت خوان، محبوب کی محفل کو محبوب سجاتے ہیں۔ محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں، آتے ہیں وہی جن کو سرکار۔ یِمن محفلن منٛز چھِ تِمے واتان، یِمن ژھانٛڈِ رسول خدا صلی اللہ علیہ وسلم۔ تہٕ بلا تمہید، کیازِ وقتٕچ کمی چھےٚ، دامن گیر، علماء کرامن ہُنٛد اکھ بوٚڑ فہرست چھُ ییٚتٮ۪تھ حٲضِر۔ انشاءاللہ یِم زن تُہنٛدِس خدمتس منٛز وُنی آسن تشریف فرما، یہِ نورانی بیانات تُہۍ بوٗزِو۔ لیکن بہٕ کرٕ کینٛہہ مۄختصر الفاظن منٛز گُزٲرِشات، یُس زن مےٚ موضوع متعین چھُ آمُت کرنہٕ، سُہ گوٚو درود و سلام۔ أتھۍ سلسلس منٛز کٔر مےٚ خطبہ مسنونس منٛز اکھ آیت تلاوت سورہ احزابٕچ، آیت نمبر 56۔ اللہ تبارک و تعالیٰ فرماوان، ان اللہ، مےٚ کُن چھِوا تُہۍ سٲری حٲضِر؟ بہٕ ہٮ۪کہٕ نہٕ کانٛہہ تمہید وٕنکیٚنس پنُن آیت سمجھاونہٕ خٲطرٕ بیان کٔرِتھ، کیازِ وقت چھُ واریاہ کم۔ ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ امیُک معنی چھُ، ان اللہ، بے شک چھُ خدا۔ سٲری ؤنِو، بے شک چھُ۔ لولہٕ سان، بے شک چھُ۔ وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ ملٲیِک۔ یصلون، درود سوزان، علی النبی، نبی تاجدارس۔ تَلہٕ حظ بڑِ پٔرِو درود۔ یا ایھا الذین آمنوا، اے تِمو یِمو ایمان اوٚن، صلوا علیہ، درود ٲسِو أمِس پٮ۪ٹھ پران، وسلموا تسلیما، بیٚیہِ ٲسِو خوب سلام پران۔ یہِ سٲری بڑِ سبحان اللہ۔ یُس یُس عربی لغت زانن وول آسہِ یتھ محفلہِ منٛز، ییٚلہِ کانٛہہ جملہٕ عربی یس منٛز اسمہٕ سۭتۍ شروع گژھِ، تتھ جملس چھِ ونان جملہ اسمیہ۔ کیٛاہ چھِ ونان؟ سٲری ؤنِو بڑِ۔ جب کسی جملے کا آغاز اسم سے ہو تو اسے جملہ اسمیہ کہتے ہیں۔ جب اس آیت میں اسم سے اللہ نے آیت کا آغاز کیا، تو اکارڈنگ ٹو عربی گرامر، ییٚمہِ جملُک آغاز اسمہٕ سۭتۍ گژھِ، سُہ زمان، سُہ چھُ آسان پرٛٮ۪تھ کُنہِ زمانس پٮ۪ٹھ حٲوی۔ تتھ منٛز چھُ آسان ماضی تہِ، تتھ منٛز چھُ آسان مستقبل تہِ، تتھ منٛز چھُ آسان زمانۂ حال تہِ۔ کٔژ ٹینس چھِ؟ کیٛاہ کیٛاہ؟ Present, past, future. لیکن عربی گرامرس منٛز ییٚلہِ کُنہِ جملُک اسمہٕ سۭتۍ آسہِ آغاز، تتھ منٛز چھُ آسان ترٛٮ۪نوَے ٹینس موجود۔ ؤنِو سبحان اللہ۔ وۄنۍ ؤنِو سٲری سبحان اللہ۔ علمی کتھ چھِ، یہِ کٔرِو سمجھنٕچ کوٗشش۔ جب اللہ نے اسم سے اس آیت کا آغاز کیا، ان اللہ، بے شک چھُ خدا، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ ملائک، یصلون علی النبی، نبیَس پٮ۪ٹھ درود سوزان۔ شاباش، نبیَس پٮ۪ٹھ۔ لیکن آغاز کٔمہِ سۭتۍ گوٚو؟ سٲری ؤنِو، کٔمہِ سۭتۍ گوٚو؟ جب اسم سے آغاز ہوا تو اس میں تمام زمانے پائے جاتے ہیں۔ خلاص، بڑھ سبحان اللہ۔ ژٕ دپان خداین ما سوٗز تمے ساتہٕ درود، جب نبی بظاہر اس دنیا پہ تشریف فرما تھے؟ نہیں، جب اللہ نے اسم سے آیت کا آغاز کیا تو اس میں زمانۂ ماضی بھی ہے، حال بھی ہے اور مستقبل بھی ہے۔ سٲری سبحان اللہ۔ گویا جب اللہ تبارک و تعالیٰ کوٚر اسمہٕ سۭتۍ امہِ آیتُک استعمال، تُہۍ کٔرِو مےٚ سوال، نہ حض خداوندِ کریٖمن کر کر سوٗز نبیَس پٮ۪ٹھ درود؟ بہٕ دِمو جواب، ییٚلہِ عربیَس منٛز اسمہٕ سۭتۍ آغاز کُنہِ جملُک گوٚو، اتھ منٛز چھِ سٲری زمانہٕ موجود آسان۔ ییٚلہِ اللہ تعالیٰ ہن فرموو، خداوندِ کریم چھُ درود سوزان، اللہ دٔپِتھ کوٚرُن امہِ جملُک آغاز۔ گویا اتھ منٛز چھِ ترٛٮ۪نوَے زمانہٕ موجود۔ معنی درٛاوُس یہِ، خدا اوس نبیَس درود سوزان جب کچھ نہیں تھا۔ لول ؤنِو سبحان اللہ۔ جب کچھ نہیں تھا، تمہِ ساتہٕ اوسُس درود سوزان۔ وٕنکیٚنس تہِ چھُس درود سوزان۔ جب کچھ نہ ہوگا، کل من علیہا فان ہوگا، اس وقت بھی اللہ کی طرف سے نبی پہ درود بھیجا جا رہا ہوگا۔ ییٚمہِ ساتہٕ جملہ اسمیہ آسہِ اسمہٕ سۭتۍ، سٲری ؤنۍتو بڑِ بڑِ کیٛاہ؟ آغاز گوٚو، اتھ منٛز کٔژ زمانہٕ آے؟ سٲری ؤنِو، اتھ منٛز کٔژ زمانہٕ آے؟ گویا جب اللہ نے اس میں اسم کا آغاز کیا تو اس میں وہ زمانہ بھی آیا جب ابھی زمانہ پیدا نہیں ہوا تھا۔ جب زمانہ، زمان کر گوٚو پٲدٕ؟ مےٚ کُن تھٲیِو توجہ سان۔ ہاں؟ خلقت آدم علیہ السلام۔ لیکن زمانہ ایجاد ہونے سے پہلے، زمانہ بننے سے پہلے اللہ تبارک و تعالیٰ اوس درود سوزان کٔمِس پٮ۪ٹھ؟ یہِ کٔمہِ منٛز درٛاو؟ قرآن منٛز۔ کٔمہِ منٛز؟ کیٛازِ اتھ منٛز کٔژ زمان چھِ؟ کیٛاہ کیٛاہ؟ ماضی، مستقبل تہٕ حال۔ توجہ چھا سارنٕے؟ ان اللہ، بے شک خدا، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ ملائک، یصلون، درود سوزان، علی النبی، کٔمِس پٮ۪ٹھ؟ تُہۍ کٔرِو تھوڑا گۄڈٕ علمی کتھ چھِ امہِ منٛز مےٚ تۄہہِ سمجھاوُن، سۄے چھُس بہٕ کران کوٗشش تۄہہِ سمجھاونٕچ۔ جب اللہ نے اسم سے آغاز کیا تو اس جملہ اسمیہ بنا، اس میں سب زمانے پائے جاتے ہیں۔ اتھ سۭتۍ سۭتۍ درٛاو امہِ منٛز اکھ نۄقطہٕ بیٛاکھ۔ ان اللہ وملائکتہ، اتھ منٛز درٛاو سنتِ خدا تہٕ سنتِ ملک۔ کیٛاہ کیٛاہ؟ سنت کتھ چیٖزس؟ طریٖقس، practice. Allah's practice and the practice of angels. ملائکن ہٕنٛز پریکٹس تہٕ خدایہِ سٕنٛز پریکٹس کیٛاہ چھُ، طریٖقہٕ کیٛاہ چھُ؟ یِم چھِ درود سوزان بذات محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اتھ چھِ ونان سنتِ خدا۔ کیٛاہ چھِ ونان؟ سٲری دِیِو بڑٕ جواب۔ اتھ چھِ ونان سنتِ، اوٚتام چھُ سنت، سنتِ خدا۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ فرموو، یا ایھا الذین آمنوا، اے ایمان انن والو، سلامن ہٕنٛز برسا سوزان بر ذاتِ محمد۔ گۄڈٕنِکِس حصس منٛز کیٛاہ اوس؟ سنتِ خدا۔ کیٛاہ اوس؟ دوٚیمِس منٛز کیٛاہ چھُ؟ امرِ خدا۔ گۄڈٕنِکِس منٛز کیٛاہ اوس؟ دوٚیمِس منٛز۔ جب پہلے حصے کا مطالعہ کرتے ہیں، اللہ نے فرمایا، ایک تو میں بھی درود پڑھتا ہوں، دوسرے ملک بھی درود پڑھتے ہیں۔ گویا this is the practice of Almighty Allah. جب آیت کے دوسرے حصے کا مطالعہ کرتے ہیں، پہلے میں سنت خدا، دوسرے میں امر خدا۔ ایمان والیو، تُہۍ تہِ سوٗزِو درود۔ سبحان اللہ۔ بہٕ چھُس سوزان، گوٚو میون سنت، میون طریٖق، لیکن ایمان والٮ۪ن چھُس ونان۔ سٲری ؤنِو، ایمان والٮ۪ن چھُس ونان۔ تُہۍ تہِ سوٗزِو درود و سلام بر ذاتِ محمد رسول۔ لیکن ونان کٕمن؟ ہاے ہاے، سبحان اللہ۔ کٕمن یِوان وننہٕ؟ بے ایمانن نہٕ کینٛہہ۔ اب دوٚپُن نبی پہ وہی درود پڑے گا۔ نبیَس پٮ۪ٹھ سوزِ سُے درود و سلام۔ میانہِ جوانا، ژٕ ٲسۍ زِ نہٕ پریشان گژھان، فلٲنی کیازِ چھُنہٕ درود پران، فلٲنی کیازِ سلام پھِرتھٕے ژلان، سُہ کیازِ درود حضور بوٗزِتھ کیازِ ڈیکس گٔنۍ کھسان۔ اللہ تعالیٰ فرماوان، میٲنِس محبوبس، میٲنِس دلدارس، میٲنِس معشوقس سوزِ سُے درود، ییٚمۍ سُنٛد دل آسہِ منور گوٚمُت ایمان سۭتۍ۔ گویا کبھی بے ایمان میرے محبوب پہ درود نہیں۔ درود کُس سوزِ؟ بھائی والا ساری، درود کُس سوزِ؟ ایمان وولُے یوت سوزِ۔ بیٛاکھ اکھ نۄقطہٕ چھُ اتھ منٛز۔ ان اللہ و ملائکتہ، ملائکتہ، اتھ منٛز چھُ مضاف تہٕ مضاف الیہ۔ بہٕ ونہٕ ہا نہٕ ییٚتٮ۪تھ یِم علمی پوینٹ کہِ مےٚ چھُ معلوم آسان، ییٚتہِ چھِ میانہِ کھۄتہٕ واریاہ زیادٕ زانن وٲلۍ آسان۔ تِہنٛز انڈرسٹینڈنگ خٲطرٕ چھُس بہٕ یِم علمی کتھ یژھان ییٚتٮ۪تھ بیان کرٕنۍ۔ ملائکتہ، ملائکتہس منٛز چھُ مضاف، ملائکتہ چھُس مضاف الیہ۔ حاضر چھا سٲری؟ جب اللہ نے ملائکتہ کہا، اتھ منٛز آیہِ سٲری ملک۔ بس بڑٕ ؤنِو سبحان اللہ۔ اتھ منٛز آیہِ، اگر خدا ونہِ صرف ملائکہ، تیٚلہِ آیے نہٕ سٲری ملک، تیٚلہِ آیے ملک۔ جب اللہ نے ملائکتہ بیان کیا، اس میں مضاف، مضاف الیہ آیا۔ جب ملائکتہ آیا، جو بھی ملائکہ، بوز درود پڑھنے والا، بوز سلام پڑھنے والا، اللہ تعالیٰ فرماوان ملائکتہ، پروردگارا مدعا کیٛاہ چھُس؟ دوٚپُن، یُس تہِ ملکا مےٚ از تامَتھ پٲدٕ چھُ کوٚرمُت، یُس قیامت کِس دۄہس تام پٲدٕ کرن، جو بھی ملائکہ میں نے بنایا ہے، تٔمِس پٮ۪ٹھ چھُ لٲزم کوٚرمُت درود سوزُن بر ذاتِ محمد رسول اللہ۔ کانٛہہ تہِ ملک چھُنہٕ اَمہِ درود پرنہٕ نِش مبرا کینٛہہ۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ ؤنِو اَکہِ لَٹہِ یا رسول اللہ۔ یُس ملک اللہ تبارک و تعالیٰ نے بناؤ، چاہے جبریل ہو، میکائیل ہو، اسرافیل ہو، عزرائیل جیسا ملائک ہو، جب ملائکتہ اللہ نے استعمال کیا، یُس تہِ ملک خدایَن بنوو، تٔمِس ملکس تھٲوٕن ذمہٕ داری درود سوزُن محمد عربیَس پٮ۪ٹھ۔ جو بھی ملائکہ اللہ نے بنایا ہے، اس پر لازم ہے کہ وہ درود بھیجے بر ذاتِ محمد رسول اللہ۔ تۄہہِ آسہِ بوٗزمُت بُخاری مسلمس منٛز چھُ حدیث، نبی رحمت صلی اللہ فرموو، مےٚ ہسا وُچھ کینٛہہ ملک سجدٕ کِس حالتس منٛز شبِ معراجس منٛز۔ تُہۍ چھِو حظ مےٚ کُن سٲری حٲضِر؟ حظ اَتھٕ نٮ۪بر کٔڑِتھ ؤنِو یا رسول اللہ۔ شبِ معراجس منٛز وُچھ مےٚ کیٛاہ؟ أڑۍ ملک کتھ منٛز؟ جب قیامت برپا ہوگا، ییٚمہِ ساتن قیامتُک میدان آسہِ، نبی کریمن فرمو، تُہۍ چھِو نہٕ پرٲنی درود۔ فرمو، ییٚلہِ قیامتُک میدان آسہِ، یِم ملک تُلن پنٕنۍ سر سجدو پٮ۪ٹھ تھوٚد، أتی آسٮ۪کھ زبٲنۍ پٮ۪ٹھ آواز، سبحانک ما عبدناک حق عبادتک۔ چٲنۍ عبادت چھُے بیٚیہِ کرٕنۍ۔ بڑِ ؤنِو۔ یِہٕنٛز ڈیوٹی چھےٚ یِژٕے، مگر جب اللہ نے ملائکتہ کا لفظ استعمال کیا، یِمن ملکن تہِ چھُ لٲزم ضروٗر سوزُن رسول کریم۔ یِم اللہ تعالیٰ ہن اَمہِ کامہِ خٲطرٕ مختص چھِ، شاباش، یِم اللہ تعالیٰ ہن کَمہِ خٲطرٕ؟ سجدٕ خٲطرٕ۔ یِمن پٮ۪ٹھ تہِ چھُ لٲزم درود سوزُن۔ کٔمِس پٮ۪ٹھ؟ بڑِ ؤنِو۔ نبیَس پٮ۪ٹھ۔ ایمان والن تہِ سُنت چھُ خداے سُنٛد تہِ، ملائکہ۔ لیکن درود کمہِ آیہِ سوٗزِو میانیو جوانو؟ نبی سٕنٛدیو وفادارو، شبِ میلاد کِس شبس منٛز یِوان والیو، مشکات شریفس منٛز حدیث مبارک، حضرت ربیع ابن ابی کعب رضی اللہ تعالیٰ، ابی ابن ابی کعب رضی اللہ تعالیٰ عنہ، محمد أتی فداك يا اللہ، تۄہہِ منٛز کُس کُس لگٮ۪س بلاے؟ سُہ وَنہِ بَڑٕ اَتھٕ نٮ۪بر کٔڑِتھ، یا رسول اللہ۔ لگنا۔ یا رسول اللہ۔ قربان لگنا۔ سٲری بڑِ یا رسول اللہ۔ اللہ تبارک و تعالیٰ فرموو نبی سٕنٛدیو وفادارو، شبِ میلاد کِس شبس منٛز یِوان والیو، فرموون، اے ایمان انن والیو، میٲنِس محبوبس پٮ۪ٹھ سوٗزِو۔ اگر تُہۍ بڑِ دِیِو جواب، بہٕ تہِ وَنہٕ بڑِ۔ سٲری ؤنِو لولہٕ سان۔ اے ایمان انن والیو، میٲنِس نبیَس سوٗزِو درودن ہٕنٛز جاے، سلامن ہٕنٛز جاے۔ بہٕ دَپس پروردگارا، ژےٚ ووٚنُتھ مےٚ نٮ۪ماز پرٕنۍ، لیکن ووٚنتھم دۄہس منٛز پانٛژے پرٕنۍ۔ ژےٚ ووٚنتھم روزٕ تھاوٕنۍ، ووٚنتھم أکِس رٮ۪تس منٛز روزٕ تھاوٕنۍ۔ ییٚمہِ ساتہٕ درودن ہٕنٛز وٲرۍ ٲس، دوٚپُن، پانٛژِ لٹہِ نہٕ کینٛہہ، دۄیہِ لٹہِ نہٕ کینٛہہ، بلکہ صلوا علیہ وسلموا تسلیما۔ اے ایمان انن والیو، ییٚلہِ نبیَس، پٔتِم تہِ ؤنِو بڑِ۔ جب نبی پہ درود و سلام بھیجنے کی باری آئی، تتہِ گژھِ گرٛنٛز تہٕ شُمار ؤسۍ پیوٚن۔ تَلہٕ حض بڑِ وَن سبحان اللہ۔ تتہِ گژھِ گرٛنٛز تہٕ شُمار ؤسۍ پیوٚن۔ بوٗزِو وفادارو، کانٛہہ نبیَس ژھانڈن والو، نبیَس کارن والو۔ مشکات شریفس منٛز حدیث مبارک، حضرت ابی ابن کعب آو در خدمت محمد۔ أتی کوٚرُن عرض، یا رسول اللہ۔ وۄنۍ ؤنِو تُہۍ تہِ۔ لولہٕ سان۔ دوٚپنس، یا رسول اللہ، بہٕ حض چھُس دۄہس منٛز ژورن حصن منٛز أکِس حصس منٛز ژےٚ پٮ۪ٹھ درود سوزان۔ میں نے دن کے چار حصے کیے ہیں، دۄہس راتس فرضو نمازو ورٲے۔ کٔژ حصہٕ؟ نبی کریو بٔڑ نظرِ عنایت۔ وۄنۍ ؤنۍ تو سٲری۔ ژور حصہٕ، أکِس حصس منٛز کیٛاہ چھُس کران؟ کٔمِس پٮ۪ٹھ؟ ٹاٹھہِ نبی ٹھیٖک چھا؟ سبحان اللہ۔ سبحان اللہ۔ ٹاٹھہِ محبوب ٹھیٖک چھا؟ اگر بہٕ ژورن حصن منٛز أکِس حصس کیٛاہ کرٕ؟ ژےٚ پٮ۪ٹھ یا رسول اللہ۔ نبی کیٛاہ گوٚژھ یورٕ فرمان؟ ٹھیٖک چھُ۔ أسۍ چھِ دَپان، دۄیہِ لَٹہِ پوٚر، ترٛیٚیہِ لَٹہِ پوٚر، بس، أکِس درود۔ لیکن بوٗزِو درود خانہ مبارک ٲسِنو۔ درود حضور وظیفہٕ پرن والو مبارک ٲسِنو۔ ربیع ابن کعب چھُس فرماوان، ٹاٹھہِ محبوب، کیٛاہ حض اگر بہٕ ترٛیٚیو حصو منٛز أکِس حصس ژےٚ پٮ۪ٹھ درود سوزٕ، ٹھیٖک چھا؟ نبیَن دوٚپنَس، اے ابی ابن کعب، مشکات شریفس منٛز چھُ حدیث، اگر ژٕ اتھ ہُرٮ۪ر کرکھ، بہتر چھُ۔ نہ حظ، بھائی ؤنِو سبحان اللہ۔ اے بھی امریکہ بغیر تمہارے لیے بہتر ہے۔ دوٚپنَس، ٹاٹھۍ نبی، تیٚلہِ حظ کَرٕ بہٕ دۄن حِصَن منٛز وۄنۍ دروٗد۔ دۄن حِصَن منٛز حظ ژےٚ پٮ۪ٹھ دروٗد سوزان، ٹھیٖک چھا؟ دوٚپنَس، اے ابی ابن کعب، اگر بیٚیہِ نہٕ ہُرٮ۪ر کَرٕہَس تہٕ ٹھیٖکھٕے چھُ۔ حٲضِر سٲری۔ دوٚپنَس، ٹاٹھۍ نبی، تیٚلہِ حظ آس بہٕ ترٛٮ۪ن حِصَن منٛز۔ کٔژَن حِصَن؟ دوٚپنَس، اے ابی ابن کعب، اگر ہُرٮ۪ر کَرٕہَس تہٕ بہتر چھُے۔ اگر بیٚیہِ رژھا ہُرٮ۪ر کَرٕہَس۔ اَمہِ پَتہٕ گوٚو ابی ابن کعب کھڑا۔ دوٚپنَس، ٹاٹھۍ محبوب، تیٚلہِ حظ کوٚرُم فٲصلہٕ پننہِ جایہِ۔ یِم تہِ دۄہَس منٛز مےٚ فرضہٕ ورٲے وقت چھُ بچان، یِم تہِ ژور ساعت چھِ، یِمن ژۄشوٕنٮ۪ن ساعتن سوزے چٲنِس ذاتس پٮ۪ٹھ درود و سلام۔ نبی کیٛاہ گوٚژھُس فرماوُن؟ نبی کائناتن فرمونس، یہِ ییٖتِس کالس درود پرُن مےٚ پٮ۪ٹھ، میٲنِس ذاتس پٮ۪ٹھ، گژھِ یہ تمہارے لیے خوش بختی کی علامت۔ چون دنیا، چون عقبیٰ، چون عالمِ برزخ چھُ اَمہِ سۭتۍ بڑِ۔ ؤنِو۔ خبر أمی ما فرموو احد صٲب زرگرن۔ دوٚپُن، کلہِ پَر درود ژلنَے گام۔ تَلہٕ حظ ؤنِو سبحان اللہ۔ کلہِ پَر درود ژلنَے گام، کرِ حل مشکل۔ اَتھ کٔڑِو نٮ۪بر، ؤنِو یا رسول اللہ۔ کرِ حل۔ چھلہِ کُل گۄناہ در دم بہ یک کلام، کرِ حل مشکل۔ تن دِتھ درودس روز شب روز، من پرناوُن سنوُن سوز۔ پڑھ پڑھ کے گیا پتھر۔ وٕچھِو، أسۍ کٕمن اسلافن ہٕنٛدۍ پیرو چھِ تہٕ أسۍ کُس توحیٖد چھِ پالان؟ آ، صٲحِبِ زرگر فرماوان، من پرناوُن سنوُن سوز، تن دۄن عالمن۔ مول ؤنۍتو سبحان اللہ۔ تن دۄن عالمن منٛز باہشن کرِ حل مشکل۔ سٲری ؤنِو کرِ حل۔ اے ابی ابن کعب، اگر ژٕ، شاباش، ژۄشوٕنٮ۪ن پہرن منٛز مےٚ پٮ۪ٹھ درود سوزکھ، یہ تمہارے لیے بہتر ہے۔ شاباش، یہ تمہارے لیے، یہ تمہارے لیے بہتر ہے۔ اگر ژٕ ژۄشوٕنٮ۪ن پہرن منٛز کیٛاہ سوزکھ؟ مےٚ پٮ۪وان یاد، رسالہ قشیریہ is the first book about Sufism, about Tasawwuf, which has been written so far. I am talking about Risale Qushayriya, Hazrat Abdullah ibn Abbas. حظ بڑِ ؤنِو سٲری۔ رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ حضرت موسیٰ، ہاے ہاے، مےٚ کُن تھٲیتو سٲری نظر۔ ییٚلہِ علیہ الصلوۃ والسلام خدایس سۭتۍ کیٛاہ اوس کران؟ ہاے ہاے، کیٛاہ اوس کران؟ دوٚپنس خداین اکہِ ساتہٕ، یہِ کتھ منٛز چھُ لیکھِتھ؟ تَلہٕ حظ مےٚ کُن تھٲیِو نظر۔ رسالہ قشیریہ۔ اَسہِ چھُ سانٮ۪ن اعتقٲدۍ جوانن یِہوٚے چیٖز، اَکہِ اَندٕ بوزان، بیٚیہِ کَن ترٛاوان۔ اگر سٲنۍ جوان یوٗت واز تبلیغ یاد تھاوان، یِمن ہیٚکہِ نہٕ بوٚڑ بار وہٲبۍ تہٕ گُستاخ زانٛہہ پایس معموٗلی لفظٕچ تہِ واتنٲوِتھ۔ مگر بٔڑ بار بدقسمتی چھِ، ہم ایک کان سے سنتے۔ ؤنِو بڑِ اکہِ لٹہِ سٲری یا رسول اللہ۔ محترم عاشق صٲب اوٚن تشریف، ؤنِو بڑِ اکہِ لٹہِ یا رسول اللہ۔ رسالے، بڑِ ؤنِو سٲری کیٛاہ؟ رسالہ قشیریہ۔ کٔمۍ چھُ لیٖچھمٕژ؟ ابو القاسم قشیری رحمت اللہ فرماوان۔ حضرت موسیٰ علیہ الصلوۃ، أمِس ٲسۍ خدایَن 10,000 گوشے مبارک دِتمٕتۍ۔ تۄہہِ ڈولوس بہٕ تہِ، بہٕ وَنا کِنہٕ بہٕ بیٚہمہٕ؟ ؤنِو بڑِ اَکہِ لَٹہِ یا رسول اللہ۔ ابو القاسم قشیری فرماوان حضرت موسیٰ۔ ہاے بڑِ ؤنِو حض علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ خداوند کریمس سۭتۍ اوس کلام کران، موسیٰ علیہ السلامس دوٚپ خداوند کریمن کوہِ طورس پٮ۪ٹھ، دوٚپنس، میانہِ کلیم اللہ، ژٕ چھُکھ مےٚ سۭتۍ، ژٕ چھُکھ میون کلام بوزان، بیٚیہِ چھُکھ مےٚ سۭتۍ۔ لیکن یُتھ نا موسیٰ خیال گژھِ، یاد چھُے مےٚ اللہ تبارک و تعالیٰ 10,000 گوش کٔرمٕتۍ عطا، 10,000 زبان کٔرمٕژ عطا۔ یِمو 10,000 گوشو ژٕ میون الوہی کلام چھُکھ بوزان۔ اے موسیٰ کلیم اللہ، مےٚ چھےٚ ژےٚ 10,000 زبان عطا کٔرمٕژ، ییٚمہِ سۭتۍ ژٕ میٲنِس احکم الحاکمین ذاتس سۭتۍ چھُکھ کلام کران۔ تمہیں خیال مت ہو جائے گا، it is my own something special. I have endowed you with my gifts, اے موسیٰ۔ دوٚپنس، اے موسیٰ، عبداللہ ابن عباس راوی، رسالہ قشیریس منٛز چھُ حدیث۔ دوٚپنس، موسیٰ کلیم اللہ، اگر ژٕ یژھان چھُکھ میون قرب حٲصِل کرُن، اگر تۄہہِ منٛز کُس کُس یژھان خداے سُنٛد قرب حٲصِل؟ اے موسیٰ کلیم اللہ، اگر ژٕ یژھان چھُکھ میون قرب حٲصِل کرُن، میٲنۍ نزدیٖکی حٲصِل کرُن، تیٚلہِ آسُن میٲنِس، ہاے ہاے، لولہٕ وٲلۍ ونن بڑِ سبحان اللہ۔ تیٚلہِ آسُن میٲنِس یارس، تیٚلہِ آسُن میٲنِس دِلدارس، تیٚلہِ آسُن میٲنِس محبوبس پٮ۪ٹھ درود سوزان۔ یہِ کٔمِس چھُ خۄدا فرماوان؟ مےٚ کُن تھٲیِو سٲری نظر، کٔمِس حض؟ موسیٰ علیہ الصلوۃ والسلامس۔ دوٚپنس، موسیٰ، تیٚلہِ آس۔ ہاں، علماء سے بھی میں توجہ چاہوں گا۔ رسالہ قشیریس منٛز اللہ تعالیٰ فرماوان، اے موسیٰ، اگر ژٕ یژھان چھُکھ، بڑِ ؤنۍتو، تیٚلہِ کیٛاہ کر؟ کٔمِس پٮ۪ٹھ؟ کھُلٲیِو مسلم شریفس منٛز حدیث مبارک، ییٚلہِ کائناتُک نبی درٛاو معراج کرنہِ، ییٚلہِ معراجُک مہراز درٛاو، أتی چھُ موسیٰ سٕنٛدِ قبرِ پٮ۪ٹھ پکان۔ امام مسلم، مسلم شریفس منٛز فرماوان، قال النبي رأيت موسى يصلي في القبر قائما۔ موسیٰ کلیم اللہ سٕنٛدِ قبرِ کِنۍ ییٚلہِ بہٕ درٛاوُس، نبی کریم فرماوان، مےٚ ہسا وُچھ موسیٰ تھوٚد ؤتھِتھ مےٚ پٮ۪ٹھ درود و سلام پران۔ ہمارے کچھ علماء اس کا ترجمہ تو یہ کرتے ہیں کہ موسیٰ اوس کیا پران۔ ہائے ہائے، یہ ایسی بات نہیں۔ امام قشیری کے دربار میں جاؤ۔ The first authentic book about tasawwuf written by Allama Qushayri. عبداللہ ابن عباس راوی۔ موسیٰ ہس فرموو خدایَن، اگر ژٕ کیٛاہ چھُکھ یژھان، تیٚلہِ کیٛاہ کر؟ وۄنۍ ییٚلہِ نبی أمۍ سٕنٛزِ قبرِ مُبارکہِ نیرِ، یہِ پرِ أمۍ ساتہٕ نٮ۪ماز کِنہٕ قرب کرِ حٲصِل؟ ؤنِو حض سٲری۔ کیٛاہ؟ اس لیے کیٛاہ کوٚر موسیٰ؟ خدا فرماوان، بہٕ تہِ چھُس۔ سٲری ؤنِو، بہٕ تہِ چھُس۔ ملائک چھِ، آدم چھُ۔ مواہب لدنیہ جلد نمبر 1، امام حجر عسقلانی فرماوان، ییٚمہِ ساتہٕ آدم حواس نزدیٖک ہیوٚتُن گژھُن، حواہن فرمونس، میانہِ سرتاج، مےٚ دِکھ ناو مارٕ کینٛژھا، یُس مےٚ نزدیٖک چھُکھ یژھان یُن۔ آدم ووٚن خدایس، دوٚپنس، خدا، یہِ مہرٕ کیٛاہ دِمس؟ دوٚپنس، اے آدم، گژھ میرے محبوب پہ 20 دفعہ درود سلام بھیج دے۔ آدم کیٛاہ پران؟ موسیٰ کیٛاہ پران؟ سٲری ؤنِو، موسیٰ کیٛاہ پران؟ تو آو علامہ جزولی کے دربار میں۔ دلائل الخیرات چھِ کتاب، لیکھن وول چھُ علامہ سلیمان جزولی رحمت اللہ۔ فرماوان، ییٚمہِ ساتن کانٛہہ لولہٕ وول، ہاے، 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 سبحان اللہ، سبحان اللہ، سبحان اللہ۔ نبی نے فرمایا، کہا جو بھی مسلمان مجھ پہ درود پڑھتا ہے تو ملائک اس کا درود ادباً، احتراماً میرے دربار میں پیش کرتے ہیں۔ لیکن یوٗتاہ خیال گژھِ، شبِ میلادس منٛز وُنہِ کرن والیا، یتھ اردس 10 گٲنٛٹہٕ رٲژ منٛز شبِ بیدار روٗزِتھ نبیَس درود سوزن والیا، خبر میٲنۍ تہِ ما چھِ ملائکہٕ نِوان؟ جزولی فرماوان، سلیمان جزولی فرماوان، قال النبی، وُنہِ چھُ درود پرٲنی، صلی اللہ علیہ وسلم، انی اسمع صلاۃ اہل محبتی۔ بہٕ چھُس پننٮ۪ن لولہٕ والٮ۪ن متٮ۪ن عٲرفن ہُنٛد درود پننیو گوشو بوزان۔ تو مجھے کہنے دیجیے، مقام جامعہ منٛز، کشمیر کے چپے چپے میں جو بھی داغدار نبی کا عاشق نبی پہ درود پڑھنا شروع کرتا ہے، نبی چھُ روضۂ انور منٛز پنٕنۍ گوشِ مبارک أمِس داغدار سٕنٛدِ زبٲنۍ کُن تھاوان۔ لیکن کوئی پڑھنے والا، کانٛہہ گژھِ آسُن، کانٛہہ گژھِ آسُن، کانٛہہ گوٚژھ آسُن تتھ لولس، تتھ جذبس منٛز نبی تاجدارس درودن ہٕنٛز ڈٲلۍ نِچھاور۔ ؤنِو بچہِ سٲری یا رسول اللہ۔ لولہٕ سان ؤنِو یا رسول اللہ۔ صلی اللہ علیک یا رسول۔ اتھ کٔرۍتو سارنٕے نِوان، ؤنۍتو یا رسول اللہ۔ لولہٕ سان یا رسول اللہ۔ اے گدائے محمد عرب۔ جوانو، جھوم کے بولو یا رسول اللہ۔ اے گدائے محمد عرب، دلبر دلبران محمد۔ عاشقان، عارفان تہٕ لولہٕ والٮ۪ن خانہٕ روشن کران محمد اللہ۔ یا رسول اللہ۔ یا رسول اللہ۔ علامہ جزولی کتھ منٛز فرماوان؟ دلائل، سٲری ؤنِو کیٛاہ؟ دلائل الخیرات چھےٚ درودن ہٕنٛز اکھ بٔڑ وظیفہٕ کتاب۔ تۄہہِ چھا سارنٕے مےٚ کُن توجہ؟ کمِچ؟ یِم درود خوان آسن، تِمن گژھِ امہِ کِتابہِ ہُنٛد ناو آسُن یاد۔ کیٛاہ چھُس ناو؟ قال النبی۔ بوز درود پرن والیا، ژےٚ ما چھُے خیال بہٕ چھُس مکھے پران، خبر بوزان چھا کِنہٕ نہ چھا بوزان؟ کائناتُک نبی فرماوان، نبی کریو آز مالا مال، بڑِ کٔرِو درود۔ درود ہُنٛد تذکرٕ چھُ گژھان، تُہۍ چھِو نہٕ أتی درود پران کینٛہہ۔ پٔرِو بڑِ درود۔ علامہ جزوری فرماوان، نبی تاجدارو فرمو، آ درود خانہ مبارک ٲسِنَے، سلام پرن۔ علامہ جزوری فرماوان دلائل الخیراتس منٛز، نبی تاجدارن فرمو، فرمون ییٚلہِ کانٛہہ میون غلام مےٚ پٮ۪ٹھ۔ اَمہِ پتہٕ چھُ یہِ درود دُنیہٕکٮ۪ن تمام دٔریاوَن، دُنیہٕکٮ۪ن تمام دٔریاوَن، تمام پہاڑو کِنۍ نیران۔ أتی چھُ دٔریاوَس کُن یہِ درود مُخٲطِب گژھان۔ درود چھُ گژھان۔ درود چھُ دٔریاوَس کُن مُخاطب گژھان۔ أتی چھُ دٔریاوَس وَنان، بہٕ چھُس فلٲنی سُنٛد درود۔ بہٕ چھُس مقام کِس میٖر صٲبُن درود۔ بہٕ چھُنس تٔمِس سوٗزمُت کائنات کِس ساروِیو کھۄتہٕ اعلیٰ، اعلیٰ ذات یُس محمد۔ تٔمِس ذاتس پٮ۪ٹھ چھُنس بہٕ۔ یہِ کُس چھُ وَنان؟ درود کَتھ؟ اس کے بعد جس دریا سے بھی گزرتا ہے، جس ویراں سے گزرتا ہے، جس صحرا سے گزرتا ہے، اللہ تعالیٰ چھُ اتھ درودس اکھ جانور بناوان۔ These are not my words. Allama Jazuli quotes in his Dalail al-Khairat. امہِ پتہٕ چھُ اتھ درودس، اچھا، درود پرٕنۍ چھِنہٕ شُرۍ کتھا کینٛہہ۔ اَسہِ چھِ آسان مٔنٛزۍ منٛز صلی اللہ علیک یا رسول اللہ، أسۍ چھِ آسان اورٕ آسان تہِ اَسہِ واقعی۔ علامہ جزولی فرماوان، ییٚلہِ درود نیران دریاووں کے، ان دریاؤں سے بھی یہ درود مخاطب ہوتا ہے، اے دریاؤ، اے صحراؤ، میں فلاں بن فلاں کا درود ہوں۔ میں فلاں بن۔ امہِ پتہٕ چھُ خدا اتھ درودس کیٛاہ بناوان؟ جانور کمہِ آیہِ چھُ؟ اتھ جانورس چھِ 70,000 بُتھۍ، 70,000 نس، 70,000 کن، 70,000 زبان۔ سبحان اللہ۔ بس بڑِ ؤنِو سبحان اللہ۔ جب یہ جانور پیدا ہوتا ہے، علامہ جزولی فرماوان، اس کے جو 70,000 زبانیں بن جاتی ہیں۔ کۭژاہ؟ یِمو 70,000 زبانو سۭتۍ چھُ یہِ 70,000 رنگن منٛز خدایہِ سٕنٛز تسبیح پران۔ مےٚ کُن چھا سٲری حٲضِر؟ کیٛاہ پران؟ تسبیح کیٛاہ؟ مگر اللہ تعالیٰ چھُس فرماوان، اے جانور، تم میری تسبیح کر۔ ملائکن فرماوان، یُس یہِ جانور تسبیح کران چھُ، یُس یہِ جانور میٲنۍ ذِکر کران چھُ، یِمو 70,000 زبانو، یِمن ہُنٛد ثواب لیکھِو ہُمِس درود پرن وٲلِس۔ جس نے ایک دفعہ درود پڑھا کس پہ؟ ہائے ہائے، سبحان اللہ، کس پہ؟ درود سوزان بان جبار، درود سوزون ملکن کا۔ ایک مرتبہ بآواز بلند کہہ دو، یا رسول اللہ۔ درود سوزان بان جبار، درود سوز، درودس رٲض چھِ آ سرور محمد۔ سٲری رسول تتہِ۔ کُس کُس آمُت؟ کُس کُس آمُت؟ نبی سٕنٛدِس دروازس پٮ۪ٹھ۔ کیٛاہ بٔنِتھ؟ بڑِ ؤنِو، کیٛاہ بٔنِتھ؟ گداگر بٔنِتھ، غلام بٔنِتھ دربارِ محمد رسول۔ ؤنِو اَکہِ لَٹہِ یا رسول اللہ۔ ؤنِو بڑِ سٲری یا رسول اللہ۔ نہ حض، اَتھٕ کٔڑِو نٮ۪بر، ؤنِو یا رسول اللہ۔ حضرت عائشہ صدیقہ، بڑِ ؤنِو، رضی اللہ تعالیٰ عنہا چھِ اَکہِ ساتہٕ سِلٲے کران، ٹیب دِوان، اچانک پیٚیہِ سٕژن۔ بڑِ ؤنِو سٲری کیٛاہ؟ جب سوئی نیچے گر گئی، اَمہِ پتہٕ چھُنہٕ لایٹہِ ہُنٛد انتظام کینٛہہ، جس سے سوئی مل جاتی، ییٚلہِ نہٕ لایٹہِ ہُنٛد انتظام چھُ کینٛہہ۔ أتھۍ اثناہس منٛز ژاو کُس؟ مےٚ کُن تھٲیِو سٲری توجہ، ؤنِو بڑِ یا رسول اللہ۔ أتھۍ اثناہس منٛز ژاو کُس؟ یُس نبی صلی اللہ علیہ وسلم وَنہِ بڑِ کُس؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ سِلٲے چھےٚ کران، سوئی نیچے گر گئی، اندھیری کا وقت ہے، رات کا وقت ہے، سوئی مکمل نہیں ہو پاتی ہے، سوئی ڈھونڈ نہیں پاتی ہے۔ أتھۍ اثناہس منٛز ژاو آفتابُک آفتاب۔ یہ میں نہیں کہتا ہوں، If anyone has studied his جہل اسرار, he can remind this sentence. Amir Kabir فرماوان، قبلۂ دل۔ جوان اللہ، سبحان اللہ۔ آفتاب روی است۔ امیر کبیر فرماوان، میر سید علی ہمدانی کٔمِس؟ رسول خدایس۔ کُس فرماوان؟ یہ بریلوی، دیوبندی، جماعت اسلامی، وہابی لینگویج زبان نہیں ہے، یہ کس کی زبان؟ فرماوان، قبلۂ دل آفتاب روی است۔ دپان چھُس ٹاٹھہِ نبی، ژٕ تہِ وَنُس ہا میانہِ نبی۔ کعبۂ جاں خاک راہ کوئی است۔ دوٚپنَس، یا رسول اللہ، دوٚپنَس، میانہِ دِلُک قبلہٕ چھُ بس چونُے ودُہا روے یا رسول اللہ۔ کعبۂ جاں۔ جو عاشق ہوں گے وہ جھوم جائیں گے۔ جھومو عاشقو، بولو یا رسول اللہ۔ کعبۂ جاں۔ دِلُک قبلہٕ چھُم چون ودُہا۔ سٲری ؤنِو کیٛاہ؟ مگر جانُک قبلہٕ۔ These are the two things. One is soul, another is corporal. کعبۂ جاں۔ مگر یُس مےٚ یہِ بظٲہِر یہِ کرٛز چھُ، اَمیُک قبلہٕ کیٛاہ چھُ؟ خاک راہ کوئی است۔ اَمیُک قبلہٕ چھُ مےٚ چانہِ دروازٕچ لژھ۔ یہ کس کی زبان؟ اسی لیے امیر خسرو نے فرمایا، خدا خود میری مجلس کے اندر لامکاں خسرو۔ امیر خسروس گیا پیر نظام الدین اولیاء۔ نظام الدین اولیاء اوس یُتھ پیر امیر خسروس، کینٛہہ رٮ۪تھ گژھنہٕ پتے یُتھُے نظام الدین اولیاءن وفات کوٚر، کوٚر وفات حضرت امیر خسرو۔ تُہۍ چھِوا مےٚ کُن سٲری؟ ہاں؟ پیٖر تَے طٲلب درٛاو لٲگِتھ یارانہ تَے، دُشوَے دٔزِتھ پیٚیہِ اَدٕ سپدُکھ جیسا یکساں امیر خسرو اور نظام الدین اولیاء کو۔ ؤنِو بچہِ سٲری سبحان اللہ۔ شاہ امیر خسرو فرماوان، خدا خود میری مجلس سے نہیں، یہ امیر خسرو کی زبان سے سنو۔ کون کون تیار ہے؟ وہ ایک مرتبہ بولے، یا رسول اللہ۔ خدا خود میر مجلس کے اندر لامکاں خسرو۔ واہ امیر خسرو، حٲضِر چھا سٲری؟ دَپان چھُس، خدا خود میر مجلس، خدا اوس پانے میر مجلس لامکانس منٛز، ییٚلہِ سالس پھوٚل رسول۔ تم میں کس خیر کی امید؟ محمد شمع محفل بود، شب جائے کہ من بودم۔ تتہِ اوس شمع تمہِ محفلہِ ہُنٛد محمد رسول اللہ۔ ؤنِو بڑِ صلی اللہ۔ تہٕ یِہوٚے آفتاب روے، یِہوٚے نبی صلی اللہ دُہا روے، یِہوٚے چمکوُن روے۔ اس در سے شفا پائی ہے، دکھ درد کے ماروں نے۔ چہرے سے ضیا پائی ہے، دکھ درد کے۔ یِہوٚے روے ژاو کتھ منٛز؟ تُہۍ ما تھٔکِو؟ بڑِ ؤنِو سٲری، تُہۍ ما تھٔکِو؟ یُس یُس نبی سٕنٛدِس مولس منٛز بیدار چھُ، سُہ دی بیدٲری ہُنٛد ثبوت، وَنہِ، یا رسول اللہ۔ ییٚلہِ والضحیٰ روے گوٚو دٲخل۔ کتھ منٛز؟ تَلہٕ حض سٲری ؤنِو۔ کتھ منٛز؟ حجرے مبارک حضرت۔ تۄہہِ منٛز کُس کُس یژھان از یی میلاد کِس شبس منٛز میٲنِس خانس منٛز؟ تَلہٕ حض کٔمِس کٔمِس تمنا؟ تشریف چھِ از پیار دیدارس تام، أنۍ تو تشریف۔ ییٚمہِ ساتن کُس ژاو؟ کتھ منٛز؟ عائشہ صدیقس کیٛاہ رٲو؟ بڑِ ؤنِو۔ سٕژن چھِ رٲومٕژ۔ یُتھُے والضحیٰ روے ژاو، ہاں، أمۍ کیٛاہ لوٚب؟ سٲری ؤنِو، کیٛاہ لوٚبُس؟ ییٚلہِ سٕژن لوٚبُن۔ عائشہ صدیقن فرمونس، کیٛاہ نپہٕ نپہٕ کروُن روے؟ کیٛاہ نپہٕ نپہٕ کروُن؟ What is this? What is this? یہِ چھِنا نعت خوٲنی؟ تُہۍ چھِوا سٲری مےٚ کُن؟ کیٛاہ چھُ تعریٖف؟ چھِنا تعریٖف؟ کیٛاہ نپہٕ نپہٕ کروُن روے؟ یورٕ فرمانس رسول خداین۔ نہ حض، مےٚ کُن تھٲیِو سٲری توجہ، بس بہٕ کرٕ کینٛژن منٹن منٛز اختتام۔ ؤنِو بڑِ سٲری یا رسول اللہ۔ کیٛاہ نپہٕ نپہٕ کروُن روے؟ یورٕ دیُتُس نبی تاجدارن جواب۔ دوٚپنس، اے عائشہ صدیقہ، ویل لمن لا یرانی فی یوم القیامہ۔ اے عائشہ صدیقہ، تٔمِس شخصس ٲسِن وٲے، یُس نہٕ روزِ قیامت کہِ دۄہ ییٚمہِ رویُک دیٖدار کرِ کینٛہہ۔ یہِ کُس فرماوان؟ سٲری ؤنِو۔ تٔمِس ٲسِن، یُس نہٕ اَمہِ رویُک دیٖدار کر کرِ۔ عائشہ صدیقہ فرمونس، سُہ کُس بدنصیب آسہِ؟ سُہ کُس؟ بڑِ ؤنِو۔ اَسہِ چھِ آش، أسۍ یُتھُے قبرِ منٛز واتو، اَسہِ رَٹہِ پننِس سایس تل رسول۔ اے ٹاٹھہِ محبوب، سُہ کُس بدنصیب ییٚمِس نہٕ اَمہِ رویُک دیٖدار میلہِ؟ دوٚپنس، اے عائشہ، سُہ گوٚو بخیل۔ کُس؟ سٲری ؤنِو، سُہ گوٚو۔ دوٚپنس، اے ٹاٹھہِ محبوب، بخیل کُس گوٚو؟ دوٚپنس، بخیل گوٚو سُہ، ییٚمِس برونٛٹھ کنہِ میون ناو یی ہٮ۪نہٕ، مگر مےٚ پٮ۪ٹھ سوزِ نہٕ درود۔ مےٚ پٮ۪ٹھ سوزِ نہٕ درود۔ اوے نزہت المجالسس منٛز روایت انان حضرت عبدالرحمن صفوری۔ فرماوان روزِ قیامتس منٛز راوِ واریاہن جنتین جنتٕچ وتھ۔ جنتی آسن مگر رایکھ۔ اہن حض، ٹاٹھ نبی کیازِ؟ دوٚپنکھ، کیونکہ وہ مجھ پہ درود پڑھنا بھول گئے تھے۔ وہ مجھ پہ، بڑِ ؤنِو سٲری، وہ مجھ پہ درود پڑھنا بھول گئے تھے۔ بہٕ یِمہٕ کنکلوژنس پٮ۪ٹھ۔ مےٚ ٲس آیت کٔرمٕژ تلاوت سورہ احزاب، آیت نمبر 56۔ اللہ تعالیٰ فرماوان اکھ خدا، بیٚیہِ آیت کٔمہِ سۭتۍ گٔے شروع؟ سٲری ؤنِو کٔمہِ سۭتۍ؟ تو یہ آیت کیا بنا؟ جملہ کیا بنا؟ جملہ اسمیہ۔ جب جملہ اسمیہ ہو، تمہِ ساتہٕ چھِ تتھ منٛز کٔژ زبان آسان؟ سٲری زبان، چھا ٹھیٖک؟ ییٚمہِ ساتہٕ سٲری زبان آیہِ، گوٚو خدا اوس، خدا چھُ، خدا روزِ درود سوزان بر ذات محمد رسول اللہ۔ تو اس وقت بھی درود پڑھتا تھا جب درودوں کا انکار کرنے والا ہی کوئی نہیں تھا۔ تب بھی درود پڑھتا ہوگا جب کل من فان ہوگا، ہاں، خدائے سُنٛد ذکر تو بند ہو جائے گی، نبی پہ درود پڑھنا بند نہیں ہو جائے گا۔ سبحان اللہ۔ وۄنۍ گوٚو مےٚ سوال پٲدٕ، میانیو نبی سٕنٛدیو وفادارو، ییٚلہِ أسۍ درود پران، أسۍ کیٛاہ وَنان؟ اللہم صل علی محمد، پروردگارا، درود سوز کٔمِس پٮ۪ٹھ؟ یہاں سے دوسرا درود، درود رحمت، اللہم صل علی۔ یتھ تہِ درودس تُہۍ وٕچھِو، تتھ چھُ صلی۔ سٲری ؤنِو کیٛاہ؟ صلی علی کیٛاہ گوٚو؟ محبوب، تُہۍ سوٗزِو درود۔ خدایہِ سوز درود۔ حالانکہ حُکم کٔمِس چھُ؟ أسۍ کٔمِس وَنو؟ سبحان اللہ۔ تۄہہِ آیہِ شاید کتھ سمجھ کِہیٖنۍ۔ اللہ تعالیٰ ہن فرموو، اے ایمان والو، تُہۍ سوٗزِو۔ مگر أسۍ کٔمِس وَنو؟ کسی بھی درود کا معنی تو دیکھ لو۔ صلی اللہ علیک۔ اللہ تعالیٰ سُنٛد درود ٲسِن کٔمِس پٮ۪ٹھ؟ گوٚو پانہٕ چھِنہٕ أسۍ درود سوزان۔ اگرچہ کچھ علماء نے اس کا معنی تو کیا کہ درود کا معنی ہے رحمت، لیکن پھر بھی جس درود کا بھی آپ معنی دیکھو گے تو اس میں یہی معنی نکلتا ہے، پروردگارا ژٕ سوز۔ شاباش، پروردگارا۔ کیازِ؟ کیازِ؟ دنیا میں کوئی ایسا ماں کا لال پیدا نہیں ہوا ہے جو بذات خود نبی پہ درود پڑھ سکتا ہے۔ تشہد مےٚ کُن سارنٕے توجہ۔ اللہ تعالیٰ ہن فرموو، ایمان والو، میٲنِس محبوبس سوٗزِو درود و سلام۔ لیکن ییٚلہِ نبی تاجدارن ہیٚچھنٲے، دوٚپُن، نمازِ منٛز کیٛاہ ٲسِو پران؟ درودی۔ سٲری ؤنِو کیٛاہ؟ معنی کیٛاہ چھُس؟ ضمناً یہ بات یہاں پہ آئی، ہمیں لوگ کہتے ہیں کہ آپ درود ابراہیم بس ہے، درود ابراہیم بس ہے، درود ابراہیم بس ہے۔ آپ حدیث کا مطالعہ تو کر لو، درود ابراہیم کا حکم نبی رحمت نے صرف اور صرف نماز کے لیے دیا۔ ؤنِو بڑِ سبحان اللہ۔ سٲری ؤنِو سبحان اللہ۔ نماز کے لیے ہے، نماز کے بعد جو بھی درود تمہاری زبان پہ آئے، جو بھی درود تمہارے دل میں آئے، چاہے درود غوثیہ ہو، چاہے درود تاج ہو، درود نور ہو، درود لکی ہو، درود رحمت ہو، جو بھی درود ہو، آپ درود پڑھ لو، درود والا درود سن لے گا۔ سبحان اللہ۔ بڑی یا رسول اللہ۔ اے خدایا، ژٕ سوز۔ اسہِ آو حُکم۔